سوال چھَنہٕ نبیَس تہِ پتہ آسان کہ یہ ہونے والا ہے۔ بہٕ کرٕ ہا ژےٚ سِمپل سوال اکھ، میانہِ ٹاٹھہِ، اگر نہٕ أکِس نبیَس پتہٕے چھےٚ، اگر نہٕ أکِس نبیَس پتہٕے چھُ تیُتھ کال کہ یہ ہونے والا ہے، یہ ہونے والا ہے، تیٚلہِ کوٚر نبی صٲبس سوال أکۍ کٲفرن۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو۔ چھُ آسان سیٚکہِ پٮ۪ٹھ چھِنہٕ ہٮ۪کان دٔیِتھ، ما چھِ ہٮ۪کان دٔیِتھ، ما چھِ ہٮ۪کان دٔیِتھ، کیٛازِ؟ سیٚکھ چھِ کھۄرو تل ژلان۔ لہذا تُہۍ ما بٔرِو غم صحابو، اَسہِ حظ چھُ سۭتۍ خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسول۔ تۄہہِ حظ چھُو خۄداے سُنٛد مدد سۭتۍ، بیٚیہِ چھُو میون مدد تۄہہِ سۭتۍ۔ تُہۍ مہٕ بٔرِو غم، تۄہہِ چھُو آز ٹوٹھ نبی فرماوان، تُہۍ کھٔنِو کھۄر۔ اَسہِ آو ہُمنٕے پھِسلن کھۄر، تِکیٛازِ ہُم ٲسۍ میٚژِ پٮ۪ٹھ۔ صحابی کتھ پٮ۪ٹھ ٲسۍ؟ سیٚکہِ پٮ۪ٹھ۔ ییٚلہِ روٗد پیٚیہِ، میٚژِ کیٛاہ بنہِ؟ رب۔ ربہِ پٮ۪ٹھ یی نہٕ پکنہٕ، مگر یۄس سیٚکھ چھےٚ، سیٚکھ بیٚہہِ اصل پٲٹھۍ زٔمیٖنس سۭتۍ، سیٚکہِ پٮ۪ٹھ ہٮ۪کن اصل پٲٹھۍ پٔکِتھ۔ یہِ دیُت نبی صٲبن فٲصلہٕ، یہِ کوٚر نبی صٲبن اعلان، مگر تٔمۍ ووٚن نہٕ سونم لوٹس، یِتھ پٲٹھۍ سونم لوٹس ونان چھُ امکان چھُ، نبی صٲبن ووٚن نہٕ امکان، دوٚپُن نہ، روٗد پیٚیہِ، روٗد پیٚیہِ۔ ہتا یہِ ہا گٔے اکھ کتھ۔ یہِ ہا چھُ نبی سُنٛد مقام۔ مگر یتھ نبی سٕنٛدِس اُمتیس منٛز ہا چھِ تِم تہِ مٔتۍ روزان، مٔتۍ، مٔتۍ۔ پیروں کی میں بات نہیں کروں گا، اولیاء کی میں بات نہیں کروں گا۔ مٔتۍ، مٔتۍ، کم مٔتۍ، یِمن کھِنۍ تہٕ یتھ ریشس کُنُے گوٚمُت آسہِ۔ یِم چھِ حدیثٕکۍ الفاظ۔ یِم چھِ حدیث، یِم چھُس نہٕ بہٕ پنٕنۍ دٔلیٖل ونان کینٛہہ۔ اور بیٚیہِ یہِ حدیث کتٮ۪ن چھُ؟ یہِ چھُ بخاریس منٛز، یہِ چھُ مسلمس منٛز۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، تۄہہِ وٕچھوُکھ لُکھ، تِم کرن میٲنِس ذاتس منٛز اختلاف۔ نبی صٲبس اختیار چھا؟ مگر بہٕ ونو کتھ اکھ، بہٕ دِمو پننٮ۪ن تِمن اُمتین ہٕنٛز تۄہہِ خبر، یِم کٲنٛسہِ ہٕنٛدِس دروازس پٮ۪ٹھ گژھن، تِمن آسن لُکھ کران واپس، دپان، تۄہہِ چھو نہٕ جاے ییٚتہِ۔ تِمن کیٛاہ وجہ آسہِ؟ تِم آسن ننہٕ وورٕے ربہِ مٔنٛزۍ آمٕتۍ پکان۔ اہن سا، بہٕ دِمہٕ سا قٲلیٖنس پٮ۪ٹھ کھسنہٕ؟ موٚت آسہِ ہُتہِ آمُت ربہِ کھۄر ہٮ۪تھ۔ موٚت آسہِ آمُت ربہِ کھۄر ہٮ۪تھ۔ تٔمِس آسن جنٛدٕ پلو لٲگِتھ۔ أسۍ ما دِموس قٲلیٖن؟ اَسہِ چھِ قٲلیٖن ترٛٲوِتھ۔ 10-10 ساسن، 20-20 ساسن چھُ أکِس کمرس اَسہِ قٲلیٖن ترٛٲوِتھ۔ أسۍ ما دِموس کھسنہٕ تَتھ پٮ۪ٹھ؟ تی فرمو، مگر ژٕ چھُکھ از ونان، سٲنۍ ٹٲٹھۍ نبیَن ووٚن 1450 ؤری برونٛہہ۔ بیٚیہِ چھُکھ نبی صٲبُن علم لاگان تولُن۔ ژےٚ کُس حق چھُے نبی صٲبنِس علمس مُتعلق کتھ کرُن؟ نبی صٲبس کوتاہ چھُ رۄبن دیُتمُت، کِتھ پٲٹھۍ دیُتنس؟ اَسہِ چھُنہٕ کٕہٕنۍ حق واتان۔ اَسہِ چھُ حق صرف یُتُے، سون نبی چھُ علم زانن وول، علم چھُس کوٚرمُت عطا ربِ کائناتن۔ بس امہِ اپور ہٮ۪کو نہٕ أسۍ کتھ کٔرِتھ۔ مگر ییٚلہِ وۄنۍ ژٕ لاگکھ تولُن، تیٚلہِ بوز، اگر تولنُے چھُے، تیٚلہِ چھُ نبی صٲبُن غلام وُنہِ زِندٕ۔ أسۍ وَنو، اے، نبی صٲبس کوٗتاہ علم اوس۔ اَکہِ اَکہِ حرفٕچ وَنو کتھ۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، میٲنِس اُمتس منٛز آسن یِم اشخاص، یِمن آسہِ مویس تہٕ رویس زٹھ گٔمٕژ، کھیٚنہِ تہٕ پانس آسہِ کُنُے گوٚمُت۔ کھۄرن وورُے آسان، ژھیٚنمٕتۍ پلو، جنٛدٕ پلو لٲگِتھ آسان۔ ییٚلہِ کٲنٛسہِ ہٕنٛدِس دروازس پٮ۪ٹھ یِن، دپنس، "نیر ژٕ، ژل، میانہِ گرِ چھے نہٕ جاے۔" مگر کاش تِمن لوٗکن پتہ آسہِ ہا، یِم یِمن واپس آسن پننیو دروازو پٮ۪ٹھ کڑان۔ امام بخاریَن، امام مسلمن صحیح حدیثن منٛز درج کوٚرمُت۔ خبر مےٚ چھُنہٕ فکرِ تران، یِم حدیث کیازِ نہٕ تِتھٮ۪ن نفرن نظرِ گژھان۔ اتھ کیٛاہ وجہ چھُ؟ فرماوان نبی رحمتو فرمووُکھ، کاش تِمن لوٗکن پتہ آسہِ ہا، یِم مٔتۍ کیٛاہ چھِ۔ اگر یِم کُنہِ ساتن قسم کھٮ۪ن، یِمن نیٖرِتھ ژَلہِ اچانک، دپان، قسم چھُ خۄداے سُنٛد، از پیٚیہِ روٗد، امکان نہٕ کینٛہہ۔ سونم لوٹس یُس غٲر مسلم، سُہ چھُے دپان امکان چھُ، مگر ژٕ چھُکھ دپان، نسا خاندر کرٕ بہٕ ملتوی، نسا مکانس چھم کٲم لاگٕنۍ، لاگنہٕ تیُتھ کال، یُتھ کال نہٕ گۄڈٕ یہِ پیشن گویی بہٕ وٕچھِ۔ اتھ پٮ۪ٹھ چھُیا ژےٚ یوٗتاہ یقیٖن؟ مگر مٔتِس چھُ یوٗتاہ کمال، مٔتۍ سٕنٛز چھے زبان آسان، زبان چھے ییٚمہِ آیہِ آسان۔ فرماوان، اگر أمِس کُنہِ ساتن ژوٚل نیٖرِتھ، أمِس ژوٚل نیٖرِتھ، قسم چھُم خۄداے سُنٛد، از پیٚیہِ روٗد۔ فرمان، اگر نہٕ خۄداے روٗد ترٛاونُے آسہِ، مگر رۄب ترٛایہِ از روٗد۔ تِکیٛازِ ؤلِیَن چھُ ووٚنمُت، مٔتِس چھُ نیٖرِتھ ژوٚلمُت۔ اگر أمۍ سٕے مٔتِس کُنہِ ساتہٕ نیٖرِتھ ژوٚل، دوٚپُن، خۄدا، یہِ شخص چھُ، یہِ چھُے زٔمیٖنَس لاریومُت، یہِ چھُے پسپا گوٚمُت۔ آز کر تہٕ پنُن نظرِ کرم، یہِ تُلتن تھوٚد، یہِ بناوتن دولت مند، أمِس کر تہٕ غٲبی یٲری۔ فرمو رسول کریمو صلی اللہ علیہ وسلمو، مگر اگر نہٕ خدایس یہِ تھوٚد تُلنُے آسہِ، اگر نہٕ خدایس یہِ دولت مند بناونُے آسہِ، مگر تمہِ ساتہٕ چھُنہٕ خدا پننِس تقدیٖرس کُن وٕچھان کینٛہہ، مےٚ کیٛاہ چھُ أمِس متعلق کرُن۔ نہ، نہ، یہِ کینٛژھا میٲنۍ مٔتۍ ووٚن، تی چھُ کرُن۔ نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں، اگر ہو ذوقِ یقین تو کٹ جاتی ہیں زنجیریں۔ مگر شرط چھُے، ژٕ گژھکھ ذوقِ یقین، ژےٚ منٛز گژھِ یقین آسُن۔ اگر ژےٚ یی باسیوے، ہتا یِم چھِ مٔتۍ، یِم کیٛاہ کرن، یِمن نِش کیٛاہ چھُ، یِم چھِ مٔتۍ، یِم چھِ پننہِ ہوش و حواس نِش بے خبر۔ اگر ژٕ یِم عام سمجھتکھ، تیٚلہِ سونٛچ، تیٚلہِ بوز، تیٚلہِ فرمووُے رسول کریم صلی اللہ علیہ وسلمن، فرمونُے، اتقوا فراسة المؤمن۔ آہا۔ ترمذی، صحیح روایت۔ ترمذی، جامع ترمذی۔ وقال امام ابو عیسیٰ الترمذی هذا حدیث صحیح الاسناد۔ فرماوان، اتقوا فراسة المؤمن فإنه ينظر بنور الله۔ أکِس مومنس گژھِ کھوژُن، أکِس مومنہٕ سٕنٛزِ نظرِ گژھِ کھوژُن۔ ییٚلہِ کُنہِ ساتہٕ نظر آسی ترٛاوان، کھوژُن نا گژھِ، یُتھ نا بے ادب آسکھ، یُتھ نا یہِ تَمے نظرِ وٕچھی، یا چھِ یہِ آسان وٕچھان خداے سٕنٛدِ نوٗرٕ سۭتۍ۔ وۄنۍ اگر کٲنٛسہِ اتھ حدیث پٮ۪ٹھ شک آسہِ، تیٚلہِ بوز، بخاری شریفس اندر چھےٚ روایت، فرماوان جناب محمد عربی صلی اللہ علیہ وسلم، فرماوان، ییٚلہِ اکھ بندٕ خداے سُنٛد قرب چھُ حٲصِل کران نفایلو سۭتۍ، فرضو علاوٕ نفایلو سۭتۍ، فكنت بصره الذي يبصر به، رۄبا چھُ أمِس ولی سُنٛد أچھ بنان، ییٚمہِ سۭتۍ یہِ وٕچھان چھُ۔ ہُتہِ کیٛاہ فرموو؟ فإنه ينظر بنور، یہِ چھُ خداے سٕنٛدِ نوٗرٕ سۭتۍ وٕچھان۔ اگر تَمہِ کِس اسنادس منٛز کانٛہہ فرق آسہِ، مےٚ چھُنہ پتہ، اتھ کیٛاہ لیکھن پتہٕ، توے ووٚن مےٚ سۭتۍ۔ تیٚلہِ چھُے بخاریس اندر بیٛاکھ روایت، رۄب چھُے فرماوان، فكنت بصره الذي يبصر به، فكنت سمعه الذي يسمع به، فكنت يده التي يبطش به۔ رۄب چھُ أمۍ سُنٛد اَتھٕ بنان، رۄب چھُ أمۍ سُنٛد کَن بنان، رۄب چھُ أمۍ سُنٛد أچھ بنان، رۄب چھُ أمۍ سُنٛد کھۄر بنان، یِمو کھۄرو سۭتۍ یہِ پکان چھُ۔ چھُ مقام۔ تہٕ بہرحال، ییٚلہِ یہِ مقام أسۍ وٕچھو، ییٚلہِ اَسہِ یہِ مقام فِکرِ تَرِ، تَمہِ سۭتۍ تَرِ فِکرِ مقامِ محمد۔ تہٕ الغرض، آز کیٛاہ پوٚر اَسہِ؟ آز کیٛاہ ہیوٚچھ اَسہِ؟ یُس یہِ معجزٕ چھُ آسان، یہِ چھُ آسان قومَس منٛز چیلنج اَکھ، أکِس نبی سٕنٛدِ طرفہٕ آسان، یعنی نبی سٕنٛدِ طرفہٕ معنی یہِ چھُ خۄداے سٕنٛدِ طرفہٕ چیلنج چھُنہٕ آسان۔ ہے خبردار ہا، یُس مےٚ یہِ نبی، یہِ چھُ رۄب فرماوان، یُس مےٚ یہِ نبی سوٗزمَے نا، مےٚ چھُمے یہِ اکھ دلیٖل، برہان ہٮ۪تھ سوٗزمُت، دلیٖل ہٮ۪تھ سوٗزمُت۔ تَلہ چھُ یا طاقت اَتھ ہیوٗ اَن تہٕ کمالا، یہِ کُس چھُ وَنان؟ فرمووُن نا، فأتوا بسورة من مثله، ہے کوئی تجھ میں؟ ییٚمِس منٛز یہِ طاقت چھُ، یُس أمِس ہیوٗ اکھ کلامہ ہیٚکہِ أنِتھ۔ قرآن تہِ کیٛاہ چھُ؟ یہِ چھُ معجزٕ۔ فأتوا بسورة من مثله۔ چھا کٲنٛسہِ طاقت؟ یہِ چھُ رۄب سُنٛد چیلنج اکھ۔ ییٚتٮ۪ن رۄب سُنٛد چیلنج چھُ، اَتھ ہیٚکیٛاہ کانٛہہ مان کٔرِتھ؟ ہیٚکیٛاہ مان کٔرِتھ؟ اور یہِ چھُنہٕ قرآن سٕے یوت مُتعلق چیلنج، یہِ چھُ نبی صٲبنٮ۪ن تمام معجزن مُتعلق چیلنج۔ چھُوا تۄہہِ منٛز طاقت کٲنٛسہِ؟ تُہۍ دٔپِو، زوٗنہِ پٮ۪ٹھ کھٔتۍ أسۍ پننہِ تحقیٖق سۭتۍ، مگر نادان، میٲنِس نبیَس چھُ سُہ طاقت دیُتمُت رۄبن، یَتھ زوٗنہِ پٮ۪ٹھ ژٕ کھوٚتُکھ نا، سۄ زوٗن چھِ پکان میٲنِس نبی سٕنٛدٮ۪ن اِشارن پٮ۪ٹھ۔ تَتھ زوٗنہِ کٔرۍ زٕ ٹُکرٕ میٲنۍ رسوٗلِ کریٖمن۔ ژٕ کَمہِ زوٗنہِ ہٕنٛز چھُکھ کَتھ کران؟ ہاں؟ یہِ چھُ کمال، یہِ چھُ رۄب سُنٛد کمال، مگر صٲدِر کٔمِس پٮ۪ٹھ چھُ گژھان؟ نبی صٲبنِس دستِ پاکس پٮ۪ٹھ۔ وۄنۍ چھم بیٛاکھ کتھا، بس ٲخری کتھ کرٕ بہٕ۔ وۄنۍ چھِ کینٛہہ لوٗکھ دپان، وۄنۍ سا چھُ یہِ پٔزۍ پٲٹھۍ کمال۔ وۄنۍ تِمن چھُنہ کوٗشِش کُنہِ پٲٹھۍ اختلاف تُلُن۔ وۄنۍ سا چھُ یہِ پٔزۍ پٲٹھۍ رۄب سُنٛد، گۄڈٕ چھُ یہِ رۄب سُنٛد کمال۔ أسۍ چھِ دپان، ہاں، یہ اللہ کا کمال ہے، یہ اللہ کا دینا ہے۔ یہِ چھُ نبیَس پنُن کمال آسان، أسۍ چھِ مانان یہِ۔ گوٚو اَتہِ نا کانٛہہ اختلاف چھُ تُلُن۔ مگر دوٚیِم کَتھ چھِ وۄنۍ آسان، مگر وۄنۍ چھو بیٛاکھ کَتھ، یوٗت کال نہٕ یہِ معجزٕ گژھِ، نبیَس تہِ چھَنہٕ پَتہٕے آسان، یہ ہونے والا ہے۔ ییٚمِس نبی سٕنٛدِس دستِ پاکَس پٮ۪ٹھ یہِ گژھِ نا، یہِ معجزٕ، یوٗت کال نہٕ یہِ صٲدِر گژھِ، تیوٗت کال چھَنہٕ نبیَس تہِ پَتہ آسان کہ یہ ہونے والا ہے۔ بہٕ کَرٕ ہا ژےٚ سِمپل سوال اَکھ، میٛانہِ ٹاٹھہِ، اگر نہٕ أکِس نبیَس پَتہٕے چھےٚ، اگر نہٕ أکِس نبیَس پَتہٕے چھُ تیوٗت کال کہ یہ ہونے والا ہے، یہ ہونے والا ہے، تیٚلہِ کوٚر نبی صٲبَس سوال أکۍ کٲفرَن، دوٚپنَس، بہٕ حظ مانَتھ تیٚلہِ پٔزۍ یور، یَتھ زوٗنہِ کَر زٕ حِصہٕ۔ نبی صٲب کَرِ ہا گۄڈٕ خۄدایَس سۭتۍ مشوَرٕ تہِ، وۄنۍ کَرِ ہا نہٕ مشوَرٕ۔ ہے، ییٚتہِ حظ کوٚرُکھ سوال، وۄنۍ کیٛاہ حظ کَرٕ بہٕ؟ نہ، أمِس چھُ مشورٕ دِتھ۔ جس وقت بھی آپ انگلی اٹھاؤ گے میرے محبوب، تَمہِ ساتہٕ پَکہِ چانٮ۪ن اِشارَن پٮ۪ٹھ یہِ زوٗن۔ اَمہِ ساتہٕ نہ ووت جبریٖلٕے، اگر ژےٚ چھُے ثٲبِت تہِ کٔرِتھ، نہ ووت جبریٖلٕے، نہ کوٚر نبی صٲبَن مشورَے۔ دوٚپُن، یہِ چھا شرط؟ اہن حظ، یہِ چھُ شرط، اگر یہِ زوٗنہِ زٕ حصہٕ تَگی ژےٚ کَرٕنۍ، تیٚلہِ حظ مانو۔ نبی صٲبَن تُل یِتھَے پٲٹھۍ، نہ مشورٕ، نہ جبریٖل ووٚتھ، نہ مشورٕ، تُلِکھ، زوٗنہِ گٔے زٕ حصہٕ۔ سۭتی فرمووُکھ، نہ حظ، وۄنۍ اَنُکھ واپس۔ بیٚیہِ کوٚرُکھ اِشارٕ، یِم آے واپس۔ یہِ اَمہِ ساتہٕ کُس مشورٕ کوٚر نبی صٲب؟ نتہٕ دَپہِ ہا، مےٚ کیٛاہ طاقت؟ ییٚلہِ خۄداے کَرِ صٲدِر تہٕ کَرِ، وَنہِ ہا نا؟ مگر یِم چھِنہٕ الفاظٕے کُنہِ جایہِ۔ ییٚمہِ ساتہٕ ابو جہل آو، تٔمۍ دوٚپ، نہ حظ، مےٚ وَن تہٕ میٲنِس اَتھَس منٛز کیٛاہ چھُ؟ تَتھ ناپاک اَتھَس منٛز کیٛاہ چھُ؟ دوٚپُن، وۄنۍ وَنہٕ ہَے بہٕ ژےٚ اَتھ منٛز کیٛاہ چھُ۔ ژٕ وَنَکھ اَتھ یہِ چھُ جادوٗ۔ چھُنہ وَنان؟ ژٕ وَنَکھ، یہِ چھُ یِتھ پٲٹھۍ ہُتھ زوٗنہِ ہِنٛدِس واقعَس ووٚنُتھ جادوٗ۔ وۄنۍ وَن تَم یا وَنَے بہٕ اَتھ منٛز کیٛاہ چھُ؟ کِنہٕ اَمہِ کھۄتہٕ تہِ بٔڑ خبر وَنَے؟ دوٚپمَس، کیٛاہ حظ؟ یہِ ژےٚ اَتھَس منٛز چھُے، سُے وَنہِ بہٕ کُس چھُس۔ یہِ کُس سا مشورٕ کوٚر نبی صٲبَن خۄدایَس سۭتۍ؟ وَلہٕ حظ وۄنۍ ییٚتہِ چھُے کیٛاہ تام، مےٚ کَتہِ چھے پَتہ یہِ کیٛاہ چھُ۔ وۄنۍ اگر جبریٖل وَسیو کوٚتَن؟ نبی صٲبَس نِش۔ مگر نبی صٲبَن فرمووُس، نہ، بہٕ وَنَے نہٕ آز کینٛہہ۔ آز وَنَے یِمَے کَنہِ پھٔلۍ۔ تیُتھ کال چھَنہٕ پَتہٕ اَتھ منٛز کیٛاہ چھُ۔ آز وَنَے یِمَے کَنہِ پھٔلۍ، یِم ژےٚ اَتھَس منٛز چھِ، یِمَے دَپنَے، انا محمد رسول اللہ۔ یہِ چھُ محمد رسول، بہٕ چھُس محمد رسول اللہ۔ کَنہِ پھَلَن سۭتۍ کُس مشورٕ کریو تیٚلہِ خۄدایَن؟ ایسے ہزارہا مثالیں ہیں، یِم تاریخس اندر بٔرِتھ پٔرِتھ چھِ، یِم تاریخس اندر واضح چھِ، یِم سیرتس اندر واضح یِم آیات چھِ۔ تہٕ بہرحال، ییٚمِس مانُن آسہِ تہٕ سُہ مانہِ، تہٕ ییٚمِس مانُن آسہِ، اَسہِ چھُنہٕ تَمیُک کٕہٕنۍ تہِ پرواے، البتہ پَنُن ایٖمان کٔرِو مضبوٗط، ٹھیٖک چھا؟ معجزٕ کیٛاہ گوٚو؟ معجزٕ گوٚو یُس نبی سٕنٛدِس دستِ پاکس پٮ۪ٹھ صٲدِر، اور معجزٕ یُس آسان چھُ، یہِ چھُ آسان اُمتس منٛز چیلنج اکھ، قومس منٛز چیلنج اکھ۔ اتھ ہیوٗ اگر کانٛہہ کمال اُمت کرِ نا حٲصِل کُنہِ ساتہٕ، مگر اتھ ہیوٗ کمال ہیٚکہِ نہٕ حٲصِل کٔرِتھ۔ تمہِ کمال کھۄتہٕ چھُ آسان یہِ نبی سُنٛد کمال، اتھ برابر ہیٚکہِ نہٕ کمال ٲسِتھ اُمتی سُنٛد کِہیٖنۍ۔ باقی وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔